فرمووُکھ، ترٛیٚیہِ لٹہِ پٔرۍزیو فجرٕ پتہٕ تہِ، ترٛیٚیہِ لٹہِ پٔرۍزیو مغرب پتہٕ تہِ۔ بسم الله الذي لا يضر مع اسمه شيء في الأرض ولا في السماء وهو السميع۔ کٔژِ لٹہِ پٔرِو؟ ترٛیٚیہِ لٹہِ۔ یہِ پٔرۍزیو فجرٕ پتہٕ تہِ، یہِ پٔرۍزیو مغرب پتہٕ تہِ۔ اللہ تعالیٰ بچایوٕ آفات و بلیاتو نِش، اللہ تعالیٰ بچایوٕ مصیبتو نِش۔ اتھ حدیثس چھُ راوی ابان بن عثمان، سٲری پٔرِو رضی اللہ تعالیٰ۔ یُس اتھ حدیثس راوی چھُ، أمِسٕے گٔے فالج۔ أمِس کیٛاہ گٔے؟ ہے، اکھ طرف ہسا گوٚو بِہِتھ، ہمساے آے، یار آے، دوس آے خبرِ۔ اکھ ہا چھُ کیٖنلی وٕچھان أمِس کُن، ابانس کُن۔ اما أمِس تہِ گوٚو ذہنس اندر، دوٚپُن، أمِس ما گوٚو شک؟ اما یہِ چھُ درٛامُت فرمان از زبان درفشان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمِس ما گوٚو حدیث مبارکس پٮ۪ٹھ شک، یِتھ پٲٹھۍ از چھُ واریاہن شک، خبر بخاری چھا صحیح، خبر مسلم چھا صحیح، خبر یِم حدیث مبارک چھا صحیح، چھُنا؟ از تہِ چھِ واریاہ شکوک و شبہات پٲدٕ کرنٕچ مذموم کوٗشش کران۔ ہے، کیٛاہ پتہ حدیث آیہِ تمہِ پتہٕ ضبط تحریرس منٛز اننہٕ، ییٚلہِ زن یہِ انفارمیشنٕے غلط چھِ۔ کیازِ؟ 30 کھۄتہٕ زیادٕ صحابہ ٲسۍ، یِمن ونان چھِ کاتبین وحی، یِمن ونان چھِ کاتبین۔ 30 کھۄتہٕ زیادٕ صحابہ ٲسۍ، یِم تہِ سورُے ٲسۍ لیکھان۔ یہِ نیران اوس از زبان درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ سامعین محترم و مکرم، اللہ بزرگ برتر سٕنٛدِ ذاتِ اقدسس کُن ٲسِن تمام قسمٕکۍ حمد و ثنا، حمد و تعریف تہٕ شکر و صفات۔ درود و سلام ٲسِن بر ذاتِ مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ بحیثیت مسلمان چھُ سون ایمان تہٕ سون اعتقاد اللہ بزرگ و برتر سٕنٛدِس ذاتِ اقدسس متعلق چھِ أسۍ ییٚمہِ کتھِ ہٕنٛدۍ معترف، سٲرسٕے انسانیتس پٮ۪ٹھ چھِ اللہ تعالیٰ سٕنٛدۍ ان گنت انعامات و احسانات۔ یِمن انعامات و احساناتن نہ چھُ وُنیُک تام کاؤنٹ سپُدمُت، نہ سپدِ الی یوم القیامہ کٲنٛسہِ صاحبہٕ سٕنٛدِ ذٔریعہٕ یِمن نعمتن، یِمن احساناتن شُمار۔ مگر رۄب سٕنٛدٮ۪ن احساناتن سۭتۍ سۭتۍ چھِ انسانیتس پٮ۪ٹھ دوٚیمِس سیریلس پٮ۪ٹھ احسان یتھ امتس منٛز، تِم گٔے جناب محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدۍ۔ اگر یِمن احساناتن تہِ أسۍ سیریل وائز یژھو تۄہہِ برونٛہہ کنہِ وۄکھنے کرٕنۍ، وضاحت کرٕنۍ، یِم ایکسپلین کرٕنۍ، یِم واضح کرٕنۍ، اتھ لگہِ واریاہ وقت۔ قرآن مجید چھُ خیر الکلام ما قل و دلہس تحت اتھ احسانس متعلق بہترین تشریح کران، بہترین وضاحت کران۔ أسۍ ییٚلہِ انسٲنی تاریخ چھِ مطالعہ کران، ییٚمہِ ساتہٕ مبعوث آیہِ فرماونہٕ، ییٚمہِ ساتہٕ بعثت مبارک سپٕز جناب محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛز، قرآن مجیدن کوٚر بیان، وَكُنْتُمْ عَلَى شَفَا حُفْرَةٍ مِّنَ النَّارِ فَأَنقَذَكُم مِّنْهَا۔ ہرگاہ انسانیتس امہِ برٛونٛہِم حالات سٹڈی کرنُک، یِم پرنُک تہٕ یِم مطالعہ کرنُک شوق و ذوق چھُ اجاگر سپُدمُت، اگر انسانیت چھِ یژھان وٕچھُن ما قبل از اسلام یتھ امتس اندر کیٛاہ سچویشن ٲس around the whole world, around the entire world، اگر یژھان چھُ وٕچھُن انسان کۄس صورت حال ٲس گیراو کٔرِتھ انسانیتس، تیٚلہِ چھِ تِہنٛدِ خٲطرٕ کافی تہٕ شافی۔ تِم کٔرِن ییٚمہِ سورہ آل عمران چہِ آیتِ کریم کہِ ٹُکرُک تفسیر تہٕ تشریح زاننٕچ کوٗشش، یتھ منٛز قرآن مقدس چھُ بہترین وضاحت کران۔ انسانیت ٲس نارٕ کِس بٔٹھِس تام وٲژمٕژ، صرف اوس اکھ قدم باقی، یہِ انسانیت گژھِ ہے نارٕ بُزۍ۔ اللہ تعالیٰ دِیِن اسہِ سارنٕے نارٕ نِش نجات، جہنم نِش نجات۔ آمین۔ یِم سٲری ٲسۍ جہنم کِس بٔٹھِس پٮ۪ٹھ وٲتمٕتۍ، یِمن اوس صرف اکھ قدم باقی، یِمن سارنٕے کرِ ہے یہِ نار زالنٕچ پنٕنۍ تٔپِش پیش، پنُن جلاو پیش، پنٕنۍ ہیٹ پیش۔ مگر اللہ تعالیٰ سٕنٛز رحمت آیہِ برکرم۔ اللہ تعالیٰ ہن سوٗز انسانیتس امہِ نارِ جہنم کہِ بٹھِ نِش واپس اننہٕ خٲطرٕ ساروی کھۄتہٕ عظیم بِہی خاطہٕ خیر خواہ، سُہ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ فانقذکم منہا۔ تُہۍ سٲری اگر امہِ نارٕ نِش بچیوٕ بلا لحاظ مسلک و جماعت، امہِ خٲطرٕ اگر انسانیتس کٲنٛسہِ ہُنٛد احسان چھُ اظہر من الشمسٕکۍ پٲٹھۍ تابناک، واضح تہٕ عیاں، سُہ چھُ بس محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد احسان عظیم۔ رب فرمان، "كذلك يبين الله لكم آياته لعلكم تهتدون۔" بہٕ چھُسو تۄہہِ امہِ موٗجوٗب یہِ وضاحت کران۔ رب فرماوان، بہٕ چھُسو امہِ موٗجوٗب تۄہہِ یِم چیٖز واضح کران تاکہِ تُہۍ یِیِو ہدایتٕچہِ وتہِ کُن۔ ہدایت ہٮ۪تھ آو بس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ حالت ٲس؟ تُہۍ کتھنس ٲسِو کھڑا؟ انسانیتس کیٛاہ ٲس پوزیشن امہِ ساتہٕ؟ انسان کِتھ پٲٹھۍ اوس کرب و اضطرابس اندر؟ رب فرماوان یتھ آیتس منٛز، ییٚمیُک مےٚ ٹُکرٕ تۄہہِ برونٛہہ کنہِ تلاوت کوٚر سورہ اعراف کہِ حوالہٕ، رب فرمان، "وَيَضَعَ عَنْهُمْ إِصْرَهُمْ"، یِم حض ٲسی بوجہِ سۭتۍ دبیمٕتۍ، یِمن اوس کمر جُکیومُت، یِمن اوس کلہٕ جُکیومُت، یِمن اوس سورُے جسم گوٚمُت داغدار۔ یا رسول اللہ صلی اللہ علیہ وسلم، اعتقادُک معاملہٕ نِمو، یِم ٲسۍ ڈسٹرب، اخلاقُک معاملہٕ نِمو، یِم ٲسۍ انتہٲئی ضلالتس تہٕ گمرٲہی اندر، حیاہُک معاملہٕ نِمو، سُہ اوس انتہٲئی زیادٕ غلط تصویر تہٕ غلط شکل پیش کران۔ اگر کورٮ۪ن ہُنٛد معاملہٕ نِمو، سُہ کیٛاہ اوس؟ اگر انسان مرد ٲسِتھ تولہٕ ہن تمہِ ساتہٕ، سُہ اوس غلٲمی ہٕنٛدٮ۪ن زنجیرن منٛز جکڑنہٕ آمُت۔ یا رسول اللہ صلی اللہ علیہ وسلم، کٲنٛسہِ اوس نہٕ باسان امہِ ماحول نِش میلہِ نجات۔ کانٛہہ اوس نہٕ امہِ خٲطرٕ یہِ ماحول وٕچھنس منٛز پنُن پان لبان بیدار۔ شاید ہسا ہٮ۪کو أسۍ امہِ بے حیٲیی نِش، امہِ بد اخلٲقی نِش، امہِ بد اعتقٲدی نِش، امہِ بے شرمی نِش، امہِ ظلم و زیادتی نِش، امہِ غلٲمی نِش نجات لٔبِتھ۔ مگر ییٚلہِ تُہۍ مےٚ سوٗزِو یِمن، وَيَضَعَ عَنْهُمْ إِصْرَهُمْ، تۄہہِ تُلوٕ یِہنٛدِ کمرٕ پٮ۪ٹھ یہِ بوج تھوٚد، یا رسول اللہ صلی اللہ علیہ وسلم۔ وَالْأَغْلَالَ الَّتِي كَانَتْ عَلَيْهِمْ، یِم کٔرِو تِمو زنجیرو تل آزاد، یِمن زنجیرن منٛز یِہنٛدۍ تان ٲسۍ جکڑِتھ، یِہنٛدۍ نفس ٲسۍ بند، یا رسول اللہ صلی اللہ علیہ وسلم۔ یِم کٔرِو امہِ تل آزاد۔ بقول مولوی انور سری پٔرِو رحمت اللہ۔ دوٚپُن، آمد کتاب روشن از بارگاہ نامی۔ ییٚلہِ آیہِ ہٮ۪تھ سُہ پیغام یُس روشن پیغام، سُہ پیغام یُس تابناک پیغام، سُہ پیغام یُس نورانی پیغام، سۄ کتاب یۄس نورانی کتاب، سُہ حدیث یُس نورانی حدیث۔ آمد کتاب روشن از بارگاہ نامی۔ ییٚلہِ رۄب گوٚو مہربان، ییٚلہِ غارِ حراس اندر سوٗزُن جبریل علیہ الصلوۃ والسلام، ییٚمۍ چٲنِس تہٕ میٲنِس سردار محمد رسول اللہ صلی اللہ علیہ وسلم ہس کُن یہِ پیغام۔ کیٛاہ ووٚننس؟ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ اقرأ، پٔرِو حض۔ اقرأ باسم ربک الذی خلق، خلق الانسان من علق، اقرأ وربک الاکرم، الذی علم بالقلم، علم الانسان ما لم یعلم۔ پٔرِو حض اللہ تعالیٰ سٕنٛدِ نامہِ مقدس سۭتۍ، یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ جبریل یِوان وحی ہٮ۪تھ، پیغام ہٮ۪تھ، از طرف حضرت رحمان جل جلالہ۔ کیٛاہ فرماوان؟ اقرأ باسم ربک الذی خلق۔ پٔرِو تٔمِس رۄب سٕنٛدِ نامہِ مقدس سۭتۍ، یُس تُہُنٛد خالق برحق، یا رسول اللہ صلی اللہ علیہ۔ یورٕ کیٛاہ چھُ جواب؟ ما انا بقارئ۔ زٕ ترجمہٕ چھِ کرُن۔ ییٚتہِ چھُ محمد صدیق صٲب، ییٚتہِ چھِ باقٕے میٲنۍ طلباء، یِمو عربی چھُ پوٚرمُت۔ زٕ ترجمہٕ چھِ کرُن علماء۔ ما انا بقارئ۔ اَسہِ چھُنہٕ تگان یہِ پرُن، یہِ ژٕ اَسہِ پرناونہِ آمُت، اَسہِ چھُنہٕ یہِ تگان پرُن۔ اکھ ترجمہٕ گوٚو یہِ۔ بیٛاکھ ترجمہٕ گوٚو، کینٛہہ چھُنہٕ پوٚرمُت وُنیُک تام، کینٛہہ چھُنہٕ یہِ پیغام بوٗزمُت وُنیُک تام، کینٛہہ چھُنہٕ یہِ نورانی کلام وُنیُک تام گوشِ مقدسن تام ووتمُت، جناب محمد رسول اللہ صلی اللہ علیہ۔ گۄڈنِکہِ لٹہِ تہِ یِہوٚے جواب، دوٚیمہِ لٹہِ تہِ یِہوٚے جواب، ما انا بقارئ۔ ہے، اَسہِ نہ سا چھِ پٔرمٕتۍ، ہے، اَسہِ نہ سا چھِ یہِ پیغام وُنیُک تام سماعت فرمومُت۔ ییٚلہِ ترٛیٚیمہِ لٹہِ تہِ یِہوٚے جواب آو، نالہٕ موٚت کوٚرُس جبریل علیہ الصلوۃ والسلامن پننِس سیٖنس سۭتۍ، روٚٹُن سیٖنَے مقدس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ پَر سا، اقرأ باسم ربک الذی خلق، خلق الانسان من علق، اقرأ وربک الاکرم، الذی علم بالقلم، علم الانسان ما لم یعلم۔ امہِ پتہٕ چھِ پران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر یہِ کلام از بوزن والیو، یہِ کلام از ہیٚچھن والیو، یہِ کلام از پھٲلاون والیو، یہِ پیغام از قریہ قریہ، بستی بستی واتناون والیو، ییٚلہِ یہِ کلام نازل سپُد بر ذات مقدس مطہر جناب محمد رسول اللہ صلی اللہ علیہ وسلم، أمۍ کلامن کۄس کیفیت کٔر، کۄس حالت کٔر چٲنِس تہٕ میٲنِس دِل کِس قرار چشمن ہٕنٛدِ شہجار محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم آیہِ غارِ حرا پٮ۪ٹھ بامبر بامبر واپس۔ سانہِ ماجہِ کُن گٔے مُخٲطِب، چانہِ ماجہِ کُن، میانہِ ماجہِ کُن گٔے مُخٲطِب، اُمت چہِ ماجہِ کُن گٔے مُخٲطِب، خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا۔ زملونی، زملونی، خدیجہ مےٚ ترٛٲیِو کینٛہہ ؤڑِتھ، خدیجہ مےٚ ترٛٲیِو کینٛہہ ؤڑِتھ۔ فزملوه۔ خدیجہ نٕنۍ ژادرِ مبارک، خدیجہ نٕنۍ کملہِ مبارک، یِہوٚے ترٛاوُن جسمِ مقدسس محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُتھُے ژادرِ مبارک، کملہِ مبارک جسمِ مبارکس پٮ۪ٹھ وٲتۍ، امہِ پتہٕ ؤتھۍ خدیجس کُن۔ لقد خشیت علی نفسی۔ اے خدیجہ، بہٕ چھُس بامبران، بہٕ چھُس کھوژان۔ اے خدیجہ، کینٛہہ تام چھُ سپدن وول، کینٛہہ چھُنہٕ پننِس جسمِ مبارکس اندر سۄ حالت لبان یۄس ییٚمہِ برونٛہہ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ امت چو کوریو، امت چو ماجو، امت چو ہمشیرو، مبارک تۄہہِ، یۄس یہِ گۄڈنِچ وحی بوزناونہٕ چھِ آمٕژ، یہِ چھِ آمٕژ بوزناونہٕ خدیجہ رضی اللہ تعالیٰ عنہا۔ یہِ وحی تہٕ یہِ پیغام واتنہٕ پتہٕ ییٚمۍ انسانن گۄڈنیتھ ڈارس تہٕ ہمت دِژ میٲنِس سردار محمد رسول اللہ، یہِ چھُ ژےٚ شرف حٲصِل۔ گۄڈنیتھ چھِ ہمت تہٕ حوصلہٕ دِژمٕژ حضرت خدیجۃ الکبریٰ۔ دوٚپُن، واللہ لا یخزیک اللہ ابدا۔ بہٕ حض چھُسی قسم ہٲیِتھ ونان، نہ حض بہٕ زانتھ لۄکچارٕ پٮ۪ٹھ یا رسول اللہ صلی اللہ علیہ وسلم۔ نہ حض بہٕ چھُسی گرٕ واجِنۍ، بہٕ زانتھ، ژےٚ نہ حض چھِ بامبرنٕچ ضروٗرت کینٛہہ، ژےٚ نہ حض چھِ خوف زد گژھنٕچ ضروٗرت کینٛہہ، ژےٚ نہ حض چھُ کھوژُن ضروٗرت کینٛہہ۔ بہٕ چھُسی قسم ہٲیِتھ ونان، ژےٚ ترٛایہِ نہٕ زانٛہہ حضرت اللہ، ژےٚ سۭتۍ کرِ نہٕ زانٛہہ بُرٕ معاملہٕ ذاتِ پاکہِ حضرت اللہ۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، یہِ پیغام بوزنہٕ خٲطرٕ، بوزناونہٕ خٲطرٕ چھِ ییٚمہِ جماعتُک وجوٗد، ییٚمہِ اجتماعُک مقصد، یۄس پگاہ مجلس آسہِ، تمیُک تہِ چھُ یِہوٚے مقصد۔ ییٚمیُک مقصد چھُ نہ کٲنٛسہِ تذلیل، نہ کٲنٛسہِ تحقیٖر، نہ کٲنٛسہِ مخالفت۔ اتھس چھُ فکرِ تران، اگر از تہِ چھِو تُہۍ یژھان، یۄس انسٲنیتس وٕنکیٚنس بربریتٕچ حالت چھِ، یۄس انسٲنیتس وٕنکیٚنس بے چینی ہٕنٛز حالت چھِ، یۄس انسٲنیتس وٕنکیٚنس بد اخلٲقی ہٕنٛز حالت چھِ، یۄس انسٲنیتس وٕنکیٚنس بے شرمی ہٕنٛز حالت، یۄس کٔشیٖرِ وٕنکیٚنس شراب نوشی ہٕنٛز زارٕچ تہٕ غلط کامٮ۪ن ہٕنٛز حالت چھِ، اگر امہِ نِش چھِو یژھان نجات پننٮ۪ن محلن دیُن، پننٮ۪ن علاقن دیُن، پننہِ یتھ پیرواڑِ دیُن، تیٚلہِ چھُنہٕ چارے بلا لحاظ مسلک و جماعت، چھُ تٔتھۍ وحی تہٕ تٔتھۍ پیغامس مضبوٗطی سان تھپھ کرٕنۍ، ییٚمِچ شروٗعات غارِ حرا پٮ۪ٹھ کٔر جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ اشارٕ کران، دپان، آمد کتاب روشن از بارگاہ نامی۔ رب سٕنٛزِ بارگاہہِ پٮ۪ٹھ یُس یہِ پیغام نورانی ہٮ۪تھ آو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، أمۍ کیٛاہ کوٚر کائناتس پیش؟ ظلمت شدہ گریزاں، نورِ صبا دمیدہ۔ انہِ گٔٹۍ وٲژ اختتام، نپ نپ لوٚگ کرنہِ آفتاب مہتاب جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کوٗر تہِ بچے، جوان تہِ بچو، بزرگ تہِ بچو، ظلم و زیادتی نِش تہِ میوٗل انسانیتس نجات، غلٲمی ہٕنٛدیو زنجیرو تل تہِ دیُتُس ربِ کائناتن نجات، بے حیٲیی تہٕ بے شرمی نِش تہِ دیُت پروردگارن کائناتس نجات۔ تِم جوان گٔے، تِم کورِ گٔے اُمتس عطا، یِمن کورٮ۪ن ہُنٛد کردار از تہِ چھُ پرنہٕ پتہٕ انسان نہ صرف أنٛدرۍ خوشی محسوٗس کران، بلکہِ چھُ رشک محسوٗس کران، کیٛاہ یِتھۍ جوان تہِ چھا یتھ اُمتس اندر گُزریمٕتۍ، یِژھ کورِ تہِ چھا یتھ اُمتس اندر گُزریمژٕ۔ عطا بن ابی رباح، سٲری پٔرِو رحمت اللہ۔ تابعی بُزرگ۔ اتھو کِنۍ کمزور، جسمہٕ کِنۍ کمزور، رنگ کِنۍ کمزور۔ أکِس خاتوٗنہِ ہُنٛد غلام مکۃ المکرمس اندر۔ ناو چھُس عطا۔ ناو کیٛاہ چھُس؟ عطا۔ تابعی بُزرگ۔ تابعی بُزرگ۔ أکِس خاتوٗن غلام۔ جسم ہینڈی کیپڈ، جسم کمزور، رنگ تہِ کمزور، اتھٕ شل، زنٛگہٕ تہِ کمزور۔ مگر ییٚلہِ از تہِ تُہۍ پٔرِو، از تہِ تُہۍ بوٗزِو، گوٚبرۍ میٲنۍ، ییٚلہِ از تہِ أمِس صاحبہٕ سٕنٛز تاریخ پرن، یہِ گوٚو سُہ کائناتس اندر چھِ زٕے، اکھ چھُ گُزریومُت ابن باز، سٲری پٔرِو رحمت اللہ، یُس 99 منٛز گُزریو، 1999 منٛز گُزریو۔ اکھ چھِ دِتمٕتۍ تٔمۍ حرمس منٛز ساروی کھۄتہٕ زیادٕ حجس متعلق فتاوا۔ امہِ برونٛہہ چھُ گُزریومُت تاریخس اندر ییٚمۍ ساروی کھۄتہٕ زیادٕ حجس متعلق چھِ فتاوا دِتمٕتۍ، سُہ گوٚو عطا بن ابی رباح۔ زٕے چھِ یِم شخص تاریخس منٛز۔ کٔژ؟ اکھ چھُ عطا بن ابی رباح، بیٚیہِ کُس چھُ؟ بیٚیہِ چھُ ابن باز۔ سٲری پٔرِو رحمت اللہ، رحمت اللہ علیہ۔ میانیو عزیزو، یہِ چھُنہٕ درٛامُت قضایہِ حاجتہٕ بغٲر 20 ؤرین منٛز زانٛہہ تہِ حرمِ کعبہٕ نٮ۪بر زانٛہہ۔ 20 ؤری چھِ کنٹینیوسلی تسلسل سان عطا بن ابی رباحن گُزٲرمٕتۍ مسجد حرامس اندر۔ صرف چھُ اوسمُت نٮ۪بر نیران ییٚمہِ ساتہٕ أمِس قضایہِ حاجتٕچ ضروٗرت پیٚیہِ ہے۔ ہشام بن عبد الملک، یہِ اوس بادشاہ، یہِ آو طواف کعبہ کرنہٕ خٲطرٕ۔ أمِس چھُ شک، بہٕ چھُس بادشاہ، سٲری گژھن مے کُن مُتٲثر، کٕہٕنۍ گوٚو نہٕ مُتٲثر۔ یہِ چھُ اللہ تعالیٰ سُنٛد گرٕ، نہ کوئی بندہ رہا، نہ کوئی، ایک ہی صف میں کھڑے ہو گئے محمود و ایاز، نہ کوئی بندہ رہا، نہ کوئی بندہ نواز۔ کٕہٕنۍ گوٚو نہٕ أمِس کُن مُخٲطِب، سٲری چھِ طواف کعبہ کران، سٲری چھِ پران، ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا عذاب النار۔ سٲری دُعاہن اندر آوٕرۍ، سٲری کلمات پرنس اندر آوٕرۍ۔ سبحان اللہ وبحمدہ، سبحان اللہ العظیم۔ یہِ گوٚو حیران، اما مےٚ کُن چھُنہٕ کٕہٕنۍ توجہ کران، مےٚ کُن چھُنہٕ کٕہٕنۍ توجہ کران۔ تھوڑا اگر تُہۍ برونٛہہ برونٛہہ پٔکِو، رۄب کَرِوٕ پننِس خٲر و برکتس اندر جاے۔ یِم نٮ۪برٕ کنہِ چھِ، اگر یِمن تہِ تُہۍ جایہِ خٲطرٕ ییٚتھٮ۪نس تھوڑا پنُن پان کٔرِو وفادار پیش، جنتس اندر کٔرِو وسیع و عریض مقام عطا ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ میانیو عزیزو، ہشام بن عبد الملک گوٚو حیران، مےٚ کُن چھُنہٕ کٕہٕنۍ توجہ کران۔ أتھۍ دوران آو بظٲہِر اکھ نوتوان شخصا۔ یہِ آو وضو کٔرِتھ، قضایہِ حاجتہٕ نِش فراغت حٲصِل کٔرِتھ۔ ییٚلہِ لُکو وُچھ یُتھ ہیوٗ شخص یِوان، سٲری گٔے أمِس گِرویٖدٕ، سٲری گٔے أمۍ سٕے کُن متوجہ۔ ہشام بن عبد الملک چھُ کران پننہِ جایہِ معلوم، یہِ کُس گوٚو؟ فرموس، یہِ گوٚو عطا بن ابی رباح۔ عطا بن ابی رباح رحمت اللہ علیہ۔ أمۍ دوٚپ، یہِ کُس گوٚو؟ فرموس، یہِ گوٚو عالمِ دیٖن۔ یہِ گوٚو عالمِ، کرٛہُن ٲسۍتن، وۄزُل ٲسۍتن، سفید ٲسۍتن، بظٲہِر زنٛگہِ کِنۍ کمزور ٲسۍتن، نرِ کِنۍ کمزور ٲسۍتن، ییٚلہِ اتھ پیغامس از تہِ تُہۍ لول بٔرِو، پتھر پیٚمتِس تہِ چھُ یہِ پیغام عزت و وقار چہِ کُرسی پٮ۪ٹھ بوزان۔ پتھر پیٚمتِس تہِ چھُ عزت و وقار چہِ کُرسی پٮ۪ٹھ بیٚہناوان، مگر شرط چھُ، اتھ پیغامس سۭتۍ بٔرِو تُہۍ لول، اتھ پیغامس سۭتۍ بٔرِو تُہۍ۔ پتہٕ گوٚو ہشام بن عبد الملک پننٮ۪ن گوٚبرن وننہٕ خٲطرٕ تیار، مےٚ تُہنٛدِس مٲلِس چھِ بظٲہِر حکوٗمت، مگر اصل حکوٗمت یۄس لُکن ہٕنٛدٮ۪ن دِلن پٮ۪ٹھ چھِ، سۄ چھِ عطا بن ابی رباحس رحمت اللہ علیہس۔ یِہوٚے چھُ فرماوان، دپان، دۄہ بنیو عبداللہ ابن عباس۔ رضی اللہ عنہما۔ یہِ تہِ گوٚو ییٚمہِ اُمتُک حبر الامہ۔ حبر، امیُک جمع گوٚو احبار، عالم۔ ییٚمہِ اُمت کِس أکِس جوانس چھُ آمُت اُمتُک عالم وننہٕ، سُہ چھُ عبداللہ ابن عباس۔ سٲری پٔرِو رضی اللہ تعالیٰ، یُس پِتُر بوے جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یُس 13 وُہُر وٲتِتھ اوس ونان، اعلان اوس کران، 13 وُہُرٕے اوس۔ کٔنۍ پورِکۍ میٲنۍ گوٚبٕرۍ، کھوسہٕ باغٕکۍ میٲنۍ گوٚبٕرۍ، نوگامٕکۍ میٲنۍ گوٚبٕرۍ، سرینگرٕکۍ میٲنۍ عزیز شفیق، یِم میٲنۍ گوٚبٕرۍ چھِ 13 وُہٕرۍ، 14 وُہٕرۍ، 15 وُہٕرۍ، 16 وُہٕرۍ، تِم تھٲیزیو توجہ۔ زِٹھیو چھُ بڑٮ۪ن بڑٮ۪ن علماہن نِش بوٗزمُت، یِمن چھَنہٕ میٲنۍ ضروٗرت کینٛہہ، البتہ تُہۍ تھٲیزیو مےٚ کُن توجہ۔ أمۍ کوٚر 13 وُہٕرۍ اعلان۔ کٔژِ وُہٕرۍ؟ دوٚپُن، 13 وُہُر وٲتِتھ ییٚمِس 666 آیاتِ بیناتو منٛز کُنہِ تہِ آیتِ کریٖمُک تفسیٖر چھُ ضروٗرت، سُہ کٔرِن رجوع 13 وُہرِس نوجوانس کُن۔ 13 وُہُر نوجوان کُس اوس؟ عبداللہ ابن عباس۔ سٲری پٔرِو رضی اللہ تعالیٰ عنہما۔ دعا گوٚو پوٚز، بہٕ کرٕ نہٕ انکار، بہٕ کرٕ نہٕ انکار۔ یہِ اوس آمُت ماسہِ نِش، ماس گٔیاے أمِس زوجے مطہرہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، از گُزارٕ بہٕ ماسہِ ہٕنٛدِس گرس اندر روتل اکھ راتھا۔ اتہِ ییٚلہِ تہجد نمازِ خٲطرٕ پنٕنۍ قدمِ مبارک کٔرۍ کھڑا جناب محمد رسول اللہ صلی اللہ علیہ وسلم، أمِس تہِ گوٚو شوق، از پرٕ بہٕ تہجد امام اعظمس پتہٕ کنۍ جناب محمد رسول اللہ صلی اللہ علیہ۔ یِہوٚے گوٚو سُہ بچہِ، ییٚمِس نہٕ وۄنۍ پتہ ٲس کینٛہہ، ییٚلہِ امام تہٕ مقتدی اوت آسہِ، أمِس مقتدیس چھا دٔچھنہِ طرفہٕ بِہُن کِنہٕ یہِ اوس بچے وٕنۍ، یہِ آو تہٕ یہِ بیوٗٹھ کھوورِ طرفہٕ، نمازِ دورانٕے نیوٗ پنُن دستِ مبارک، أمۍ سٕنٛدِس کنس کٔر تھپھ جناب محمد رسول اللہ صلی اللہ علیہ وسلمن۔ یہِ پھیُرُکھ دٔچھنِس طرفس کُن۔ فرموہس، ییٚلہِ مقتدی آسہِ اکوے، بیٚیہِ آسہِ امام، تمہِ ساتہٕ چھُ مقتدیس کمہِ طرفہٕ بِہُن؟ دٔچھنہِ طرفہٕ بِہُن۔ أمۍ پوٚر لۄکچارس اندرٕے تہجد با محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہجدٕے یوت نہٕ کینٛہہ، أمۍ ییٚلہِ وٕچھ کجایہِ حاجتہٕ خٲطرٕ نیوٗ تشریف محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ تُج آبہٕ نٲرا، آبہٕ لوٹا، یِہوٚے تھووُن نٮ۪برٕ کنۍ جناب نبی برحق صلی اللہ علیہ وسلمس۔ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم قضایہِ حاجتہٕ نِش گٔے فارغ، اتہِ وٕچھ یِمو آبہٕ لوٹا پانس قریب۔ فرمووُکھ، یہِ کٔمۍ چھُ تھوومُت؟ یہِ حض تھوومُت ییٚمۍ گوٚبرن، یُس تُہُنٛد پِتُر بوے چھُ، ییٚمِس ناو چھُ عبداللہ رضی اللہ تعالیٰ عنہ۔ أمۍ سٕنٛز یہِ ذہین آسُن، فطین آسُن، چالاک آسُن، یہِ آو سٮ۪ٹھاہ پسند جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمِس پِترِس بٲیِس دِتُکھ دُعا، اللهم فقهه في الدين وعلمه الكتاب، وفي رواية وعلمه التأويل۔ عرشہِ والی، أمِس میٲنِس پِترِس بٲیِس متعلق چھِ دُعا منگان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللهم فقهه في الدين، ییٚمِس میٲنِس پِترِس بٲیِس کٔرزِ دیٖنٕچ فہمٲیِش عطا، دیٖنُک فہم کٔرزِس عطا، بیٚیہِ کٔرزِس کِتابہِ ہُنٛد علم عطا، بیٚیہِ کٔرزِس کتھِ ہٕنٛدِس تہس تام واتنُک کردار عطا۔ أمۍ پٔر تِژھ کِتاب، یہِ بنیو تیُتھ زانن وول، یہِ بنیو تیُتھ اتھ پیغامس سۭتۍ لول برن وول۔ صحیح روایتن منٛز چھُ آمُت، یُتھُے یہِ گُزریو، طائفس اندر چھُ یہِ دفن۔ تتہِ چھِ أمۍ سٕنٛدِس ناوس پٮ۪ٹھ مملکت سعودی عربیہ مسجد تہِ بنٲومٕژ، الحمدللہ، تیٖژ وسیع عریض مسجد۔ ییٚلہِ ژٕ اکہِ دروازٕ اژکھ بیٚیِس دروازس تام پکنس منٛز تہِ چھُ واریاہ وقت گُزران، اور تیٖژ وسیع عریض، اگر ژٕ اکہِ طرفہٕ نظر دِکھ بیٚیِس طرفہٕ کِس انسانس کُن، سُہ چھُنہٕ پننِس اصل شکلہِ منٛز نظرِ یِوان کینٛہہ، سُہ چھُ تھوڑا نِکُے پہم نظرِ یِوان، تیٖژاہ بٔڑ مسجد چھکھ بنٲومٕژ۔ الحمدللہ۔ ییٚلہِ یہِ گُزریو طائفس اندر، سیرت نگار چھِ لیکھان، از قدرت گٔے قبرِ منٛز یِمن آیاتن ہٕنٛز تلاوت، یا ایتها النفس المطمئنة ارجعي إلى ربك راضية مرضية فادخلي في عبادي وادخلي جنتي۔ از قدرت گٔے قبرِ منٛز یِمن آیات بیناتن ہٕنٛز تلاوت، یا ایتها النفس المطمئنة ارجعي إلى ربك راضية مرضية فادخلي في عبادي وادخلي جنتي۔ تھوڑا دیُت مےٚ تعارف یِمن دۄن ہُنٛد، عطا بن ابی رباح، عبداللہ ابن عباس۔ عطا بن ابی رباح فرماوان، یِہوٚے عبداللہ ابن عباس اوس اَسہِ ونان، ہاو ہو، سۄ چھُ پکان یتھ دُنیاہس اندر، مگر یہِ چھُ جنتی دُنیاہس منٛزٕے قرار دِژمٕژ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسے منٛز وۄتھان، اسے منٛز کھٮ۪وان، اسے منٛز چٮ۪وان، اسے منٛز بیٚہان، مگر یہِ دِژ جنتی قرار زبٲنِ نبوت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ عطا بن ابی رباح فرماوان رحمۃ اللہ علیہ، ییٚلہِ اَسہِ یہِ بوٗز، یہِ چھِ زِندٕ، مگر زندگی منٛزٕے چھِ أمِس جنتٕچ سرٹیفکیٹ دِژمٕژ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَسہِ دوٚپُس، أسۍ ہے وٕچھون یہِ کس چھِ۔ فرمووُکھ، "هذه أمارات"، ہو۔ مگر یۄس یہِ کرٛہِنۍ رنٛگٕچ، رنٛگ کیٛاہ چھُس؟ رنٛگ چھُس کرٛہُن، مگر دِژٕکھ جنتی قرار۔ ہتہٕ حض أمِس کۄس خصوٗصیت؟ ہتہٕ حض أمِس کیٛاہ کردار؟ وَلہٕ سا بہٕ وَنَے عطا، یہِ آیہِ بٮ۪مارِ، یہِ آیہِ بٮ۪مٲرۍ ہٕنٛدِس حالتس اندر در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ ٲس بٮ۪مار۔ پروردگارا، از تہِ آسن کۭتیاہ یتھ مجلس منٛز بٮ۪مار، سانٮ۪ن گرن منٛز بٮ۪مار، ہسپتالن منٛز بٮ۪مار۔ از کر سارنٕے بٮ۪مارن شفایہِ کاملہ عطا، شفایہِ عاجلہ عطا۔ یِم سانٮ۪ن گرن منٛز مرد زن بٮ۪مار، لۄکٕٹۍ بٔڑۍ بٮ۪مار، تمام بٮ۪مارن کر شفایہِ کاملہ عطا، شفایہِ عاجلہ عطا۔ یِم پتہٕ میڈیا تھرو وٕچھان، تِہنٛدٮ۪ن بٮ۪مارن تہِ شفا، ونن وٲلِس تہِ شفا، بوزن والٮ۪ن تہِ شفا۔ آمین یا رب العالمین۔ دوٚپُن، بٮ۪مار حض چھَس یا رسول اللہ۔ پننِس روحٲنی مٲلِس نِش آیہِ صلی اللہ علیہ وسلم۔ اتھ چھِ ونان مشروع وسیلہ۔ کیٛاہ چھِس ونان؟ وسیلہ چھِ زٕ قٕسم، گوٚبرۍ چھِ پٔرمٕتۍ لیکھمٕتۍ، بہٕ چھُس اشارے یوت کران۔ اتھ چھِ ونان مشروع وسیلہ، یعنی یُس جٲیز وسیلہٕ چھُ۔ اگر تۄہہِ کانٛہہ باسہِ، یہِ چھُ باعمل، یہِ چھُ باعلم، یہِ چھُ دیندار، یہِ چھُ متقی تہٕ پرہیزگار، أمِس اَتھِ ہٮ۪کو دُعا کرنٲیِتھ، أمِس اَتھِ ہٮ۪کو دُعا کرنٲیِتھ۔ اتھ چھِ ونان مشروع وسیلہ۔ یہِ آیہِ، یہِ چھِ تکلیفس اندر، تہٕ نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِس خدمتس اندر کوٚرُن عرض، "فادع اللہ لی"، میانہِ خٲطرٕ کٔرتو ربس زارٕ پار، میانہِ خٲطرٕ کٔرتو ربس۔ اُمتٕچ موج تہِ تھایہِ یاد، بُزرگ تہِ تھایہِ یاد۔ أمۍ ووٚن نہٕ تہِ کینٛہہ، یہِ از چھِ مُسلمان ونان۔ ییٚلہِ أسۍ ونان چھِکھ، یہِ چھُنہٕ صحیح، پتہٕ چھِ اَسہِ لگاوان الزام، یِم گٔے بد اعتقاد۔ پتہٕ چھِ اَسہِ لگاوان الزام، یِم ہسا گٔے وہٲبۍ۔ أمۍ ووٚن نہٕ، تُل قلم لیکھ حکمِ آزٲدی، دۄشوٕنی عالمن بنیم شٲدی۔ یِمن اوس اعتقاد، رسول صلی اللہ علیہ وسلم چھُ دعا کران، شفا سوزن وول چھُ ذاتِ پاکِ حضرت اللہ۔ یِمن اوس نہٕ یہِ اعتقاد، رسول اکرم صلی اللہ علیہ وسلم چھُ اولاد دِنہٕ وول، رسول اللہ صلی اللہ علیہ وسلم چھُ بٮ۪مارن شفا کرن وول، رسول اللہ صلی اللہ علیہ وسلم چھُ دستگیری کرن وول، یٲری کرن وول۔ یِمن اوس اعتقاد، یِم چھِ مستجاب الدعوات، یِم ہیٚکن دعا کٔرِتھ اور دعا چھُ قبول کران ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ دوٚپُن، میانہِ خٲطرٕ کٔرِو دعا۔ فرموس، تکلیف کیٛاہ چھُے؟ دوٚپُن، مےٚ چھُ مرگی ہُنٛد تکلیٖف۔ بہٕ چھَس اچانک گژھان بے ہوش۔ بہٕ حظ چھَس آسان کھٮ۪وان، چٮ۪وان، پکان۔ یہِ چھُس بہٕ مفہوٗم کران بیان۔ یُتھ نہٕ تُہۍ یِم الفاظ تہِ ژھٲرِو تتہِ، یہِ چھُس بہٕ سمجھاونٕچ کوٗشِش کران۔ وتہِ چھَس آسان پکان، گرِ چھَس آسان بِہِتھ، کھٮ۪وان چھَس آسان، چٮ۪وان چھَس آسان، رشتہٕ دار سٕنٛدۍ چھَس آسان، اچانک چھَس گژھان بے ہوش۔ خبر 10 منٹ، 20 منٹ، اوٚڑ گھنٹہٕ گٔژھِتھ چھُم ہوش یِوان۔ امہِ پتہٕ چھَس پننِس جسمس کُن تراوان نظر، مےٚ حظ آسان بے پردگی گٔمٕژ، یا رسول اللہ۔ مےٚ حظ آسان کیٛاہ گٔمٕژ؟ بے پردگی۔ فرموس، لئن صبرت ولک الجنۃ۔ اگر اتھ تکلیفس پٮ۪ٹھ صبر کرکھ، جنت دی پروردگار۔ کیٛاہ دی؟ جنت دی پروردگار۔ ییٚلہِ أمۍ جنت بوٗز، أمۍ کوٚر مشورٕ۔ مشورٕ اوس نہٕ أمِس کٲنٛسہِ سۭتۍ کرُن۔ نہ اوس مولوی صٲبس سۭتۍ کرُن، نہ اوس مٲلِس سۭتۍ کرُن، نہ اوس ماجہِ سۭتۍ کرُن۔ أمۍ کوٚر پننِس وجوٗدس سۭتۍ مشورٕ۔ دوٚپُن، پانہٕ کر صبر۔ دُنیا چھُ عارضی تہٕ وقتی۔ اصل گوٚو کامیاب سُے، ییٚمِس جنت دیُت ذاتِ پاکہِ حضرتِ اللہ۔ شام نماز پٔر نا؟ پٔر نا؟ قبوٗل کٔر پروردگارن۔ ترٛیٚیہِ لٹہِ مۄنگُس ژےٚ تہِ تہٕ مےٚ تہِ، اللهم إني أسألك الجنة، اللهم أجرني من النار۔ مۄنگُس نا؟ ترٛیٚیہِ لٹہِ چھِ أسۍ منگان صُبحن تہِ، ترٛیٚیہِ لٹہِ چھِ أسۍ منگان شامن تہِ۔ یہِ چھِ ہیٚچھنٲومٕتۍ رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، ترٛیٚیہِ لٹہِ مٔنٛگزیو فجر نماز پٔرِتھ، ترٛیٚیہِ لٹہِ مٔنٛگزیو مغرب نماز پٔرِتھ۔ دٔپزٮ۪س، پروردگارا، مےٚ دِ جہنم کہِ نارٕ نِش نجات۔ ترٛیٚیہِ لٹہِ مٔنٛگزٮ۪س، پروردگارا، مےٚ کر جنت الفردوسس اندر جاے۔ أمۍ ییٚلہِ جنت بوٗز، صبر کرنس پٮ۪ٹھ چھِ حظ مےٚ جنت میلن وول؟ اہنُو گوٚبرا، اگر حظ صبر کرکھ، جنت ہا دی پروردگار۔ أمۍ کوٚر مشورٕ پننِس پانس سۭتۍ، دوٚپُن، بہٕ حظ کرٕ تیٚلہِ صبر یا رسول اللہ صلی اللہ علیہ وسلم، اگر نہٕ شفا یابی خٲطرٕ تُہۍ دعا کٔرِو، اگر تُہۍ ونان چھِو صبر سۭتۍ میلہِ جنت، تیٚلہِ چھَس بہٕ اَکٲے گُزٲرِش کران۔ مےٚ چھُنہٕ شفا ضروٗرت کینٛہہ، اگر مرگی ہُنٛد تکلیف روزِ باقٕے، مگر اکھ دعا منٛگِو توتہِ میٲنِس حقس اندر یا رسول اللہ صلی اللہ علیہ وسلم۔ اُمتٕچ کوٗر تھایہِ یاد، موج تھایہِ یاد، ہمشیر تھایہِ یاد، میون گوٚبُر تہِ تھایہِ یاد، میون بُزرگ تہِ تھایہِ یاد۔ فرمووُکھ، مرگی ہُنٛد تکلیف اگر باقٕے روٗد، مگر بے پردٕ گژھِ نہٕ گژھٕنۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ بے ہوشی ہٕنٛدِس عالمس اندر تہِ چھُم نہٕ برداشت، بے پردگی ہٕنٛدِس عالمس اندر چھَس نہٕ یژھان لسُن تہٕ بسُن یا رسول اللہ صلی اللہ علیہ وسلم۔ اگر بے ہوش گژھٕ، مگر بے پردٕ گژھِ نہٕ گژھٕنۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ یِمو کوٚر اتھ پیغامس، ییٚلہِ یِمو لول بوٚر، یِم بنے تِتھۍ با اخلاق تہٕ با حیا۔ کائنات چھُ از تہِ رشک کران، کائنات چھُ از تہِ اش اش کران۔ یِم چھا تِمے یِم راتھ تام ٲسۍ ژوٗر، راتھ تام ٲسۍ اللہ بچٲیِن بد اخلٲقی ہٕنٛدِس انتہاس اندر گرفتار، مگر ییٚلہِ یِمو اتھ نورانی پیغامس سۭتۍ پنُن پان پیش کوٚر، یِم کۭتیاہ باحیا بنے، یِم کۭتیاہ باشرم بنے۔ اللہ اکبر، اللہ اکبر۔ روایتن اندر چھُ آمُت، جوان گُزرے تِتھۍ تہِ نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِس خدمتس منٛز، یِنہٕ پتہٕ چھِ تِم پانے کران بیان، فرماوان، دۄہ چھُ اکھ، ییٚمہِ دۄہ مےٚ ییٚمہِ اتھٕ چھِ بیعت کٔرمٕژ با محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ میون اتھٕ رلیو با محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ نہ مےٚ بیعت کٔر، بیعت کرنہٕ پتہٕ چھُنہٕ مےٚ زندگی اندر، شعوٗرس اندر زانٛہہ سُہ اتھٕ پوشیدٕ مقامس تام نیومُت، یُس اتھٕ رلیو دستِ مبارکس سۭتۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ از کیٛاہ حالت چھِ؟ پیغام تہِ چھُ گرن منٛز موجود، تفاسیر چھِ گرن منٛز موجود، درسگاہ چھِ الحمدللہ صُبحس تہِ تہٕ شامس تہِ، پارٹ ٹایم تہِ، ہمہ وقت تہِ، الحمدللہ انفارمیشن تہِ واریاہ، الحمدللہ ڈیپتھ تہِ واریاہ، الحمدللہ نالیج تہِ واریاہ، الحمدللہ اکھ انسان چھُ اصوٗل تہِ زانان، مگر ییٚلہِ نظر چھِ دِوان پیروارِ ہٕنٛز حالت، ییٚلہِ انسان چھُ سٹڈی کران، ییٚتہِ چھِ سۄ تہِ انفارمیشن میلان کہِ کورِ کوٚر مُقدِم مٲلِس امہِ موٗجوٗب کہِ مٲلۍ کٔر کورِ سۭتۍ چھیڑ خٲنی۔ یہِ کیٛاہ حالت چھِ؟ تھوڑا کٔرِو غور۔ اوے چھُ قرآن ونان، ییٚمہِ رسول صلی اللہ علیہ وسلمو تُہۍ یِمو زنجیرو تل آزاد کٔرِو، اتھ متعلق کیٛاہ چھُ وۄنۍ تُہۍ تقاضہٕ؟ فالذین آمنوا بہ۔ گۄڈٕنیُک تقاضہٕ چھُ، یُس یہِ رسول تۄہہِ کُن آو سوزنہٕ صلی اللہ علیہ، أمِس پٮ۪ٹھ أنۍزیو ایمان، أمِس پٮ۪ٹھ أنۍزیو ایمان۔ ییٚلہِ ایمان اوٚنوٕ، یہِ تِم ہٮ۪تھ آیہِ، تتھ کٔرۍزیو تصدیٖق، تتھ کٔرۍزیو۔ تہِ سورُے چھُ پوٚز، تہِ سورُے چھُ حق، تہِ سورُے چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ نازل کردہ۔ کائناتس منٛز چھُ اکوے زبانِ مبارک، کائناتس اندر چھُ اکوے پیغامِ مبارک، یتھ صرف حق آسنٕچی یوت سند چھِ، یتھ منٛز تردد تہٕ شک و شبہ چھُنہٕ کُنہِ تہِ صورتس اندر زیبا تہٕ شایع۔ اگر ژےٚ تتھ پیغامس متعلق تردد اوسُے، اگر ژےٚ شک و شبہ اوسُے، تیٚلہِ زٲنۍ یہِ ژٕ زِ ژےٚ چھُے نہٕ ایٖمانِ کامل حٲصِل۔ یُس پیغام ہٮ۪تھ آو جناب محمد رسول اللہ۔ ابان بن عثمان، سٲری پٔرِو رضی اللہ تعالیٰ۔ وۄنۍ ووٚن مےٚ فجرٕ پتہٕ، مغرب پتہٕ، بیٚیہِ پیوٚو مےٚ ذہنس منٛز بیٛاکھ۔ فرموکھ، ترٛیٚیہِ لٹہِ پٔرۍزیو فجرٕ پتہٕ تہِ، ترٛیٚیہِ لٹہِ پٔرۍزیو مغرب پتہٕ تہِ۔ بسم الله الذي لا يضر مع اسمه شيء في الأرض ولا في السماء وهو السميع۔ کٔژِ لٹہِ پٔرِو؟ ترٛیٚیہِ لٹہِ۔ یہِ پٔرۍزیو فجرٕ پتہٕ تہِ، یہِ پٔرۍزیو مغرب پتہٕ تہِ۔ اللہ تعالیٰ بچایوٕ آفات و بلیاتو نِش۔ اللہ تعالیٰ بچایوٕ مصیبتو نِش۔ اتھ حدیثس چھُ راوی ابان بن عثمان، سٲری پٔرِو رضی اللہ تعالیٰ۔ یُس اتھ حدیثس راوی چھُ، أمِسٕے گٔے فالج۔ أمِس کیٛاہ گٔے؟ ہے، اکھ طرف ہسا گوٚو بِہِتھ، ہمسایہِ آے، یار آے، دوس آے خبرِ۔ اکھ ہا چھُ کیٖنلی وٕچھان أمِس کُن، ابانس کُن۔ اما أمِس تہِ گوٚو ذہنس اندر، دوٚپُن، أمِس ما گوٚو شک؟ اما یہِ چھُ درٛامُت فرمان از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمِس ما گوٚو حدیث مبارکس پٮ۪ٹھ شک، یِتھ پٲٹھۍ از چھُ واریاہن شک، خبر بخاری چھا صحیح، خبر مسلم چھا صحیح، خبر یِم حدیث مبارک چھا صحیح، چھُنا؟ از تہِ چھُ واریاہ شکوک و شبہات پٲدٕ کرنٕچ مذموم کوٗشش کران۔ ہے، کیٛاہ پتہ حدیث آیہِ تمہِ پتہٕ ضبطِ تحریرس منٛز اننہٕ، ییٚلہِ زن یہِ انفارمیشنٕے غلط چھِ۔ کیازِ؟ 30 کھۄتہٕ زیادٕ صحابہ ٲسۍ، یِمن ونان چھِ کاتبینِ وحی، یِمن ونان چھِ کاتبینِ۔ 30 کھۄتہٕ زیادٕ صحابہ ٲسۍ، یِم تہِ سورُے ٲسۍ لیکھان۔ یہِ نیران اوس از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمن اندر اکھ اوس حضرت عبداللہ بن عمرو ابن العاص رضی اللہ تعالیٰ عنہ تہِ، ییٚمِس ونیاو تہِ پننیو یارو تہٕ دوستو، أتكتب كل شيء ما سمعته من رسول الله صلى الله عليه وسلم وفي رسول الله صلى الله عليه وسلم في الرضا والغضب؟ گوٚبرۍ چھِ پران، بہٕ چھُس تِمن کُن متوجہ یِم میٲنۍ گوٚبرۍ پٔرمٕتۍ لیکھمٕتۍ چھِ۔ مےٚ ووٚن بُزرگو چھُ نوٗر صٲبن بوٗزمُت، وُنہِ اوس مےٚ خان صٲب پنُن ونان، مےٚ چھُ کوٚرمُت عبدالغنی شُپیانیَس سۭتۍ، سٲری پٔرِو رحمت اللہ۔ ییٚمِس مہاجرِ ملت چھِ ونان مولوی محمد یوسف شاہ، سٲری پٔرِو رحمت اللہ، یُس اپارِ چھُ دفن، یُس اپارِ چھُ دفن۔ تتہِ اوس کٲشُر اپارِ حض تمہِ وقتہٕ۔ أمِس کٲشرِس ٲس صحبت مہاجرِ ملتس سۭتۍ، مولوی محمد یوسف شاہ صٲبس سۭتۍ، سٲری پٔرِو رحمت اللہ علیہ۔ أمِس کٲشرِس ییٚلہِ واپس یِنُک وق ووت پننہِ وادی کُن، أمۍ ووٚن وۄنۍ مولوی یوسف صٲبس رحمت اللہ علیہ، دوٚپنس، مےٚ حض چھُ واپس گژھُن، مےٚ کر تس نصیحت، بہٕ کٔمِس نِش پرٕ، بہٕ کٔمِس نِش پرٕ نماز، بہٕ کٔمۍ سُنٛد واز بوز، بہٕ کٔمۍ سُنٛد تبلیغ بوز۔ فرمونس، اگر مےٚ چھُکھ مشور پرژھان، تیٚلہِ وَنے بہٕ، زال ڈٔگرٕ چھُے اکھ مولوی صٲبا اکھ آسان، تٔمِس چھُے ناو عبدالغنی۔ کیٛاہ چھُے تٔمِس ناو؟ عبدالغنی شوپیانی۔ سٲری پٔرِو رحمت اللہ۔ تٔمِس ٲسۍ تَمہِ ساتہٕ وَنان محدث کشمیر۔ کیٛاہ ٲسِس وَنان؟ محدث کشمیر۔ پنٕنۍ تاریخ تہِ تھٲیِو تُہۍ یاد، میٲنۍ گوٚبرۍ، میٲنۍ عزیز تہٕ میٲنۍ شفیق تھٲیِو یاد۔ أمۍ کِتھ پٲٹھۍ چھُ پوٚرمُت، کِتھ پٲٹھۍ چھُنہٕ پوٚرمُت۔ تیٚلہِ ٲسۍ پرناوان کریمے نامِ حق۔ کیٛاہ ٲسۍ پرناوان؟ درسگاہن اندر، دارالعلومن اندر کریمے نامِ حق۔ أمۍ ووٚن پننِس ابس، یِم ٲسۍ ونان ابہٕ تٔمِس، مولوی انور صٲب، سٲری پٔرِو رحمت اللہ، انور شوپیانی صٲبس رحمت اللہ علیہ۔ دوٚپنس، ہے، مےٚ تہِ گژھِ کریمے نامِ حق۔ دوٚپنس، گوٚبرا، طاقتٕے نا چھُ ابس کریمے نامِ حق اننُک۔ دوٚپنس، نہ، مےٚ گژھِ کریمے نامِ حق۔ گوٚبرا، طاقتٕے نا چھُ چٲنِس ابس کریمے نامِ حق۔ ییٚلہِ عبدالغنی صٲب ویہڑِ گوٚو، عبدالغنی صٲبن ییٚلہِ زیادٕ ابا تنگ کوٚر، دوٚپنس، بِچھاو ژادر۔ تیٚلہِ ٲس سفید ژادر ولان۔ بِچھاو ژادر۔ ژادر ییٚلہِ بِچھٲو، قلم ولم اوس نہٕ کینٛہہ، یُس نہ پرماننٹ ہسا چھُ وۄنۍ۔ نہ۔ دوٚپنس، بِچھاو ژادر۔ ژادر بِچھاونہٕ پتہٕ چھُ عبدالغنی رحمت اللہ علیہ وٕچھان پننِس ابس۔ دوٚپنس، ان ژٕنۍ۔ یۄس حض کانٛگرِ منٛز آسان۔ ان ژٕنۍ۔ ژٕنہِ سۭتۍ لیوٚکھ مولوی انور شوپیانی، سٲری پٔرِو رحمت اللہ۔ کریمے نامِ حقس بدل حلیمہ۔ ژادرِ پٮ۪ٹھ دیُتُن لیکھِتھ پننِس نیٚچوِس، ییٚمِس ناو اوس عبدالغنی شوپیانی، عبدالغنی شوپیانی۔ أمۍ سٕے ووٚن پنٕنۍ ابا جانن، دوٚپنس، حق ہٮ۪وان مالن تہٕ پانن مٔلۍ بدل جنت دِوان، مگر مال ما عبدالغنی چھُے، گژھ پنُن زُو کٕنۍ زِ ہے۔ مال ما عبدالغنی چھُے، گژھ پنُن زُو کٕنۍ زِ ہے۔ مہاجر ملت چھِ اپارِ ونان کٲشرِس، زال ڈگرس اندر چھِ اکھ مولوی صٲب، عبدالغنی چھُس ناو رحمت اللہ علیہ۔ اگر واز چھُے بوزُن، تیٚلہِ بوٗز زِ عبدالغنی شُپیانیَس نِش رحمت اللہ علیہ۔ یِمو بزرگو چھُ تِمن سۭتۍ ملاقات کوٚرمُت، یِمو چھُ نوٗر صٲبس سۭتۍ ملاقات کوٚرمُت، یِمو چھُ مبارکی صٲبس سۭتۍ ملاقات کوٚرمُت، یِمو چھُ بڑٮ۪ن بڑٮ۪ن علماہن ہُنٛد بوٗزمُت۔ تُہۍ یِم میٲنۍ پٲٹھۍ واریاہ کم تاریخ چھِ تھاوان، تِم تھٲیزیو توجہ۔ أمِس تہِ ووٚن پننیو یارو، پرٛٮ۪تھ کانٛہہ چیٖز چھُکھ لیکھان، یہِ نیرُن چھُ۔ از زبان درفشان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر منٛزٕ چھِ آسان غضبناک، منٛزٕ چھِ ناراضگی اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژٕ چھُکھ ییٚمہِ ساتہٕ تِم غضبس اندر، تمہِ ساتہٕ تہِ لیکھان، ییٚمہِ ساتہٕ تِم خوشی اندر، تمہِ ساتہٕ تہِ لیکھان۔ ژٕ ما چھُکھ غلط کران؟ ژٕ چھُکھ پرٛٮ۪تھ کانٛہہ چیٖز لیکھان۔ وٕچھ، کر چھُ لیکھنہٕ آمُت؟ تُہۍ تھٲیزیو توجہ، کر چھِ لیکھنہٕ آمٕتۍ حدیث؟ أمۍ دوٚپ، مشورٕ ہسا چھُ ٹھیٖک، مشورٕ چھُ، مگر أنٛدٕرۍ کِنۍ روٗزٕس کیوٗریاسٹی، أنٛدٕرۍ کِنۍ روٗدُس اضطراب۔ پننہِ بے قرٲری ہٮ۪تھ آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ عبداللہ، کیٛاہ سا دٔلیٖل؟ وَن سا گوٚبرا، کیٛاہ دٔلیٖل؟ دوٚپُن، تہِ سورُے اوسُس لیکھان، یہِ بوزان اوسُس از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر یارو دیُت مشورٕ۔ دوٚپُکھ، منٛزٕ چھُ آسان ہنا غضبس منٛز تہِ، ناراضگی منٛز تہِ، تیزرس منٛز تہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ لہذا پزِ نہٕ پرٛٮ۪تھ کُنہِ موقعس پٮ۪ٹھ سورُے لیکھُن۔ یہِ نیران چھُ امہِ زبانہِ مبارکہ اندر۔ مےٚ حظ کوٚر وۄنۍ ہنا لیکھُن بنٛدٕے یا رسول اللہ صلی اللہ علیہ وسلم۔ ٹھیٖک کوٚرم حظ؟ چھُ مفہوٗم؟ ٹھیٖک کوٚرم حظ؟ فرموس نہ۔ اکتب فوالذی بیدہ، فوالذی بیدہ نفسی۔ بوز سا میانہِ گوٚبرا، قسم چھُم تٔمۍ سُنٛد ییٚمہِ سٕنٛدِس دستِ مبارکس اندر میون جانِ مبارک۔ لا یخرج منہ الا الحق۔ گوٚبُر میون، ژٕ روز لیکھان، ییٚمہِ زُبٲنۍ مبارکہٕ چھُنہٕ تیزرٕ وِزِ تہِ نیران حق بغٲر کِہیٖنۍ۔ یہِ زُبٲنۍ مبارک چھِ ہمیشہِ تی یوت دیٖنس متعلق کران بیان۔ یہِ حق چھُ کوٚرمُت بیان ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ ژٕ روز لیکھان میانہِ گوٚبرا، ژٕ روز لیکھان میانہِ گوٚبرا، میانیو عدیدو، میانیو شفیقو، میانیو رفیقو۔ ییٚلہِ ژٕ تہٕ بہٕ چھِ ندر دِوان، ژےٚ تہٕ مےٚ چھُ گۄڈٕنیُک حق، أسۍ گژھو أمِس پیغمبر صلی اللہ علیہ وسلمس پٮ۪ٹھ ایمان انٕنۍ، یہِ تِم ہٮ۪تھ آیہِ تتھ تصدیٖق کرٕنۍ۔ تتھ کیٛاہ کرٕنۍ؟ تصدیٖق۔ عبان بن عثمان رضی اللہ تعالیٰ عنہ چھُ أمِس صاحبس کُن وٕچھان۔ ژےٚ ما گوٚو شک؟ حدیث ما چھُ نعوذ باللہ اپُز، حدیث ما چھُ نعوذ باللہ غلط؟ نہ، نہ، ییٚمہِ حدیث چھُ روایت کوٚرمُت، یہِ چھُ مےٚ برابر بوٗزمُت از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژٕ چھُکھ دپان، یُس یہِ ترٛیٚیہِ لٹہِ پرِ صُبحن، ترٛیٚیہِ لٹہِ پرِ شامن، تٔمِس بچایہِ مُصیبتو نِش۔ امہِ باوجوٗد تہِ ہیٚکہِ کٲنٛسہِ تکلیف کٔرِتھ، امہِ باوجوٗد تہِ ہیٚکہِ کٲنٛسہِ کُنہِ قٕسمٕچ کانٛہہ تکلیف وٲتِتھ۔ امیُک مطلب گوٚو نہٕ حدیث چھُ غلط، سُہ گوٚو تقدیٖر۔ تتھ کیٛاہ چھِ ونان؟ تتھ کیٛاہ چھِ ونان؟ تقدیٖر۔ اور تقدیٖر چھُ غالب یِوان۔ مگر بہٕ ونے ژےٚ پنٕنۍ کتھ، بہٕ ونے ژےٚ، یہِ کُس چھُس ونان؟ عبان بن عثمان، سٲری پٔرِو رضی اللہ تعالیٰ۔ بہٕ ونے ژےٚ پنٕنۍ کتھ۔ از صبح چھُ سُہ نمازِ فجر پتہٕ ییٚلہِ مےٚ تقدیٖر غٲلب آو۔ بہٕ اوسُس 10 منٹ، 15 منٹ ذِکرِ سۭتۍ دِوان، بہٕ اوسُس برابر یِم پران۔ کم؟ یِم کلمات رسول اکرم صلی اللہ علیہ وسلم بہٕ ہیٚچھنومُت چھُس۔ مگر از آو عبان بن عثمان رضی اللہ عنہس تقدیٖر غٲلب۔ از گٔے مےٚ یِم کلمات صبحن پتہٕ فجرٕ پتہٕ پرٕنۍ مشرب۔ یِم کلمات چھِنہٕ از عبان بن عثمانن پٔرمٕتۍ۔ اوے گوس بہٕ یتھ مصیبتس اندر گرفتار۔ فالذین آمنوا بہ، یِمو لوٗکو وُچھ یہِ پیغام حق ہٮ۪تھ آو محمد رسول اللہ صلی اللہ علیہ وسلم، تِمن چھُ گۄڈٕنیُک حق، تِمن أنِن ایمان، بیٚیہِ کٔرِن تصدیٖق، بیٚیہِ کٔرِن تصدیٖق۔ ایمانُک چھُ تقاضہٕ یی، تِم کٔرِن اتھ تصدیٖق۔ دُنیا کُکُن پکہِ تہٕ کُکُن پکہِ نہٕ۔ دُنیا ژھانڈی ژےٚ ساینٹِفِکلی، مےٚ دِ سا اَمیُک ریسرچ۔ ژٕ کیٛازِ چھُکھ ریش زیٹھراوان؟ ژٕ کیٛازِ چھُکھ ریش؟ دُنیا ژھانڈی ژےٚ ساینٹِفِکلی اَمیُک ریسرچ۔ ژٕ کیٛازِ چھُکھ گۄڈو ہیوٚر یزار؟ دُنیا ژھانڈی ژےٚ ساینٹِفِکلی ریسرچ۔ ژٕ کیٛازِ چھُکھ نٮ۪مازِ برٛونٛہہ گۄڈٕنٮ۪تھ وضوٗ کران؟ ساینسُک ریسرچ واتیا اوٚتتھ تام یا نہ واتیا؟ ٲخٕر کار چھُ پٮ۪وان تِمن سرنڈر کرُن۔ سرنڈر۔ کیٛازِ؟ ساینس چھُنہٕ الٹیمیٹ کینٛہہ۔ الٹیمیٹ چھُ اللہ تعالیٰ سُنٛد کلام۔ الٹیمیٹ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد فرمان مقدس۔ الٹیمیٹ چھُنہٕ چٲنۍ تہٕ میٲنۍ نالیج کینٛہہ۔ الٹیمیٹ چھُنہٕ چون تہٕ میون ماڈرن ساینس کینٛہہ، یِمن ہٕنٛز تھیوری تہٕ اَمیُک پریکٹیکل چھُ مُختٔلِف بورڈن اندر برٛونٛہہ کُن یِوان۔ اور راتھ تامَتھ چھِ یِہُنٛد ریسرچ اکھ آسان، پگاہ ہیٚکہِ اَمیُک ریسرچ بیٛاکھ ٲسِتھ، کٲلۍکٮ۪تھ ہیٚکہِ اَمیُک ریسرچ بیٛاکھ ٲسِتھ۔ مگر یہِ 1445 ؤری برٛونٛہہ درٛامُت چھُ از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ساینسس چھُ پٮ۪وان تائید کرُن۔ ساینس چھُ ونان پانے، دپان رسول اللہ صلی اللہ علیہ وسلم وسلمو فرمو، "کُل بیمینک"، دٔچھنہِ اَتھٕ کھیٚیِو تہٕ چیٚیِو، ییٚمہِ اَتھٕ کٔرِو استنجا، ییٚمہِ اَتھٕ کیٛاہ کٔرِو؟ دٔچھنہِ اَتھٕ مہٕ کٔرِو استنجا کینٛہہ۔ ساینس چھُ ریسرچ کران، یُس شخص نہٕ یہِ ایڈوائس ایکسپٹ کرِ، یُس نہٕ یہِ فالو کرِ، یُس اکثر مواقعن پٮ۪ٹھ پننہِ دٔچھنہِ اَتھٕ آسہِ استنجا کران، ساینس چھُ ونان، تٔمِس متعلق چھُ سون ریسرچ، أمِس چھِ واریاہ زیادٕ چانسز یہِ گژھِ برین ہیمریج بٮ۪مارِ اندر مبتلا۔ یہِ گژھِ برین ہیمریج بٮ۪مارِ اندر مبتلا۔ یہِ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ تُہۍ پٔرِو طب نبوی، تتہِ چھُ لیکھِتھ، یہِ گوٚو امریکہس اندر مسلمان۔ اتہِ ییٚلہِ لنچ اوسا یا ڈنر اوسا، تتہِ کیٛاہ سٹایل چھُ؟ تتہِ چھِنہٕ اتھٕ کران استعمال کینٛہہ، چمچو سۭتۍ کھٮ۪وان، کٹر انان، سپونز کران استعمال، چمچہٕ کران استعمال۔ اتہِ ٲسۍ مختلف کمپنیزن ہٕنٛدۍ ڈائریکٹرز، سیکرٹریز، لیکن وہاں پہ انہوں نے پایا کہ وہاں پہ ہاتھوں سے کھانا کھایا جا رہا ہے۔ وہ حیران ہوا، یہ اتنے بڑے لوگ ہیں بظاہر، یہ at the helm of affairs اس وقت ہیں، لیکن اس کے باوجود ان کے کھانے کا جو سٹائل ہے، وہ مسلمانوں سے مماثلت رکھتا ہے۔ یہ دائیں ہاتھ سے کھاتے ہیں۔ کیوں؟ انہوں نے ان سے پوچھا، آپ لوگوں کا یہ طریقہ کب سے رہا ہے؟ آپ لوگ چمچوں کا استعمال کیوں نہیں کرتے ہو؟ آپ لوگ چمچ کیوں نہیں ہاتھ میں لیتے ہو؟ آپ لوگ ہاتھوں سے کیوں کھاتے ہو؟ یِمو ووٚنُکھ، اَسہِ چھُ واریاہ کال برونٛٹھ ریسرچ کوٚرمُت۔ یُس غذا چمچہٕ سۭتۍ چھُ کھٮ۪نہٕ یِوان، تَتھ چھُ لگان زیادٕ وقت شرٛپنَس، بنسبتِ یُس غذا اَتھٕ سۭتۍ چھُ کھٮ۪نہٕ یِوان۔ کیٛازِ ساینسن چھُ ووٚنمُت، یِمو أنٛگجہِ گنٛڈو منٛز چھُ نیران اکھ میٹیریل اکھ، it called as plasma۔ کیٛاہ کالڈ از؟ اتھ چھِ پلازما ونان۔ یُس ییٚمہِ أنٛگجہِ گنٛڈو منٛز یُس یہِ میٹیریل چھُ نیران، یہِ چھُ ہیلپ فل گژھان، یہِ چھُ مُمِد و مددگار ثٲبت گژھان انسٲنی غذا شرٛپراونس اندر۔ یہِ کر چھُ ووٚنمُت اَسہِ؟ واریاہ کال برونٛٹھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ساینس مانے یا نہ مانے، ساینسُک ریسرچ ووتا اوٚتتھ تام یا نہ ووتا، مگر ییٚلہِ ژےٚ فرمان ووتُے برونٛہہ کُن جناب محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد، ژٕ ہسا کٔرزِ فرمانِ مبارکس پٮ۪ٹھ پنُن پان وفادار و وفاشعار پیش، بلا کسی تردد کے، بلا کسی شک و شبہ کے۔ ژٕ کٔرزِ دٔچھنہِ طرفہٕ لاگنٕچ کوٗشِش، ژٕ کٔرزِ کھوورِ طرفہٕ کڑنٕچ کوٗشِش، ژٕ کٔرزِ دٔچھنہِ طرفہٕ شۄنٛگنٕچ کوٗشِش، ژٕ کٔرزِ دٔچھنہِ طرفہٕ شۄنٛگنٕچ کوٗشِش۔ یہِ تیر بۄن کُن کٔرِتھ شۄنٛگکھ، ہارٹ اٹیک گژھنُک، ساینس چھُ ونان، ہارٹ اٹیک گژھنُک چھُ موسٹ چانسز تٔمِس شخصس یُس یٔڈ بۄن کُن کٔرِتھ شۄنٛگان آسہِ۔ محمد رسول اللہ صلی اللہ علیہ وسلم ہس پٮ۪ٹھ أنزِ ایمان، یہِ تِمو سۭتۍ اوٚن، تتھ کٔرزِ تصدیق۔ مختصر کرٕ بہٕ کوٗشش۔ دوٚیِم تقاضہٕ چھُ وعزروہ، بیٚیہِ کٔرزِ احترام، بیٚیہِ کٔرزِ ادب۔ جناب محمد رسول اللہ کوٗتاہ ادب کرِہس؟ قرآن مجید چھُ ونان۔ وقت گُزرِ واریاہ۔ مےٚ اوس اصلی بدل اوٚنمُت ذہنس اندر، مگر ییٚتھس گوس بہٕ کھڑا۔ مےٚ آو ذہنس اندر یِہوٚے کلام۔ نتہٕ اوس مےٚ اوٚنمُت آز درودس متعلق ٹاپک۔ ییٚتھنس وننووُس بہٕ اللہ تعالیٰ ہن یہِ، سُہ ونو کُنہِ ساتہٕ بیٚیہِ انشاءاللہ، اگر اللہ تعالیٰ ہن زندٕ تھٲے۔ احترام کٔرزِ۔ کوٗتاہ احترام کرِہس؟ تتہِ چھُ ہے سورہ حجراتس منٛز، إن الذين يغضون أصواتهم عند رسول الله۔ یِمو لُکو پنٕنۍ آواز کٔر پست۔ کٔمِس نِش؟ نبی رحمت صلی اللہ علیہ وسلم۔ أولئك الذين امتحن الله قلوبهم للتقوى۔ یِہنٛدی دِل چھِ اللہ تعالیٰ ہن منتخب کٔرمٕتۍ تقوی خٲطرٕ۔ کمہِ خٲطرٕ؟ اگر تقوی گزار دِل آسہِ نو، تُہۍ چھِو یِم وٕچھمٕتۍ، تِم چھِ رسول اللہ صلی اللہ علیہ وسلمس برونٛہہ کنہِ پنٕنۍ آواز کیٛاہ کران؟ پست کران۔ رسول اللہ صلی اللہ علیہ وسلم چھِ عالم برزخس اندر، قبر مبارکس اندر، جسم مبارک محفوظ ٲسِتھ آرام مبارکس اندر، یوٚتتھ تام اللہ تعالیٰ یژھِ تہٕ توٚتتھ تام تھایکھ قبر مبارکس اندر۔ مگر از کیٛاہ چھُ امہِ آیتِ کریمُک تقاضہٕ؟ از چھُ امیُک تقاضہٕ، ییٚلہِ حدیث آسہِ برونٛہہ کُن واتان، ییٚلہِ حدیث آسہِ، ییٚلہِ قرآن آسہِ برونٛہہ کُن، تمہِ ساتہٕ چھُنہٕ کُنہِ تہِ صوٗرتس اندر یہِ وننُک اجازت۔ کیٛاہ؟ وجدنا علیہ آباءنا۔ قرآن مجید چھُس بہٕ پران۔ یس مکین لُکن ہٕنٛز خصلت کٔر قرآن مجیدن بیان۔ ییٚلہِ ژٕ یِمن ونان چھُکھ، کمن؟ پننٮ۪ن مخاطبینن۔ وَإِذَا قِيلَ لَهُمُ اتَّبِعُوا مَا أَنزَلَ اللَّهُ قَالُوا بَلْ نَتَّبِعُ مَا وَجَدْنَا عَلَيْهِ آبَاءَنَا أَوَلَوْ كَانَ آبَاؤُهُمْ لَا يَعْقِلُونَ شَيْئًا وَلَا يَهْتَدُونَ۔ یہِ چھُ نچوڑ، نیران نیران چھُ یہِ نچوڑ۔ ییٚلہِ ژٕ یِمن ونان چھُکھ، ؤلِو، تتھ پتہٕ پتہٕ پٔکِو، یہِ نٲزِل کوٚر مےٚ کُن ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ یِم کیٛاہ چھِ یورٕ ونان؟ یِم چھِ ونان، قالوا بل وجدنا علیہ آباءنا۔ وعظ گوٚو پوٚز، تبلیغ گوٚو پوٚز، قرآن گوٚو پوٚز، حدیث گوٚو پوٚز، اقوال سلف الصالحین گٔے پوٚز، مگر یتھ پٮ۪ٹھ أسۍ پنٕنۍ آبا و اجداد لٔبۍ، أسۍ چھِ تی کران۔ أسۍ چھِنہٕ امہِ نٮ۪بر نیران، امہِ نٮ۪بر نیران۔ یہِ چھُ وۄنۍ قرآن دِوان یِمن جواب۔ اولو کان آباؤہم لا یعقلون شیئا ولا یہتدون۔ یہِ ونن والو، مےٚ چھُ لوٚبمُت مول یتھ وتہِ پٮ۪ٹھ، مےٚ چھُ لوٚبمُت بٕڈبب یتھ وتہِ پٮ۪ٹھ، مےٚ چھِ لٔبمٕتۍ پرٛٲنۍ یتھ وتہِ پٮ۪ٹھ۔ رۄب چھُکھ دِوان جواب، اولو کان آباؤہم لا یعقلون شیئا ولا یہتدون۔ جواب دِکھس، دپُکھ، اگر نہٕ تُہنٛدٮ۪ن پرٛانٮ۪ن کُنہِ بارس منٛز آسہِ ہے عقلہِ تام، ذہنس تام یہِ علمی نس وٲژمٕژ، یِم علمی نصوٗص وٲتمٕتۍ، یہِ قرآن مجیدٕچ آیت وٲژمٕژ یا حدیث مبارک وٲژمٕژ، اگر نہٕ تُہنٛدٮ۪ن پرٛانٮ۪ن آسہِ ہدایت آشکارا سپُدمُت، تِمن آسہِ نہٕ امہِ انداز آمُت سمجھاونہٕ، تِمن آسہِ نہٕ یہِ ہدایتٕچ وتھ اُجاگر سپٕزمٕژ، واضح سپٕزمٕژ، عیاں سپٕزمٕژ، بیان سپٕزمٕژ، کیٛاہ تُہۍ کٔروا امہِ پتہٕ تہِ پنُن پان اندھی تقلیدس اندر پیش؟ یتھ نہٕ أمی ووٚن۔ مولوی انور، سٲری پٔرِو، رحمت اللہ۔ دوٚپُن، مسا کر، مسا کر تقلید آبائی مسا وَن۔ کٲشِر پٲٹھۍ۔ تمہِ ساتہٕ اوس امے اندازُک رٮ۪واج، أمۍ سمجھے أتھۍ اندازس منٛز۔ دوٚپُن، مسا کر تقلید آبائی مسا وَن، بہٕ مانے تی یی مےٚ ووٚنمے مٲلۍ ماجی۔ تیٚلہِ کیٛاہ چھے میٲنۍ دعوت؟ ژٕ رٹ حکمِ خدا، ژٕ رٹ حکمِ خدا، حکمِ پیمبر۔ بزرگو، بس یِمے زٕے حکم پٲلی۔ ژٕ رٹ حکمِ خدا، حکمِ پیمبر۔ بزرگو، بس یِمے زٕے حکم پٲلی۔ وعزروہ، اگر یژھان چھُکھ بہٕ تہِ گوٚژھُس وفادارن منٛز، اگر وۄتھ تُلٕنۍ آسہِ وفادٲری ہُنٛد ثبوٗت، اگر ڈیڈِ گنڈنہِ آسہِ وفادٲری ہُنٛد ثبوٗت، اگر چوٗنہٕ چھکُن آسہِ وفادٲری ہُنٛد ثبوٗت، اگر اختلاط مرد و زن آسہِ وفادٲری ہُنٛد ثبوٗت، اگر پنُن پان مخصوٗص دۄہن منٛز جذبٲتۍ پیش کرُن آسہِ وفادٲری ہُنٛد ثبوٗت، اگر پنُن پان ہۄتھ کردارس تہٕ یتھ کردارس منٛز پیش کرُن آسہِ وفادٲری ہُنٛد ثبوٗت، واللہ ثم واللہ ثم واللہ، گۄڈٕنیتھ نَے آسہِ ہن ییٚمہِ جماعتٕکۍ یِم ادنا خٲدِم اتھ کردارس منٛز پنُن پان پیش کران، مگر تتہِ آو وننہٕ وفادٲری ہُنٛد ثبوٗت گوٚو احترام کٔرزیو از تہِ تیُتھُے یُتھ احترام ٲسۍ کران سٲنۍ سلف الصالحین، ییٚلہِ تِمن برونٛہہ کُن اوس واتان فرمان محمد رسول اللہ صلی اللہ علیہ وسلم، تِم ٲسۍ بے چون و چرا، وداؤٹ اینی ہیزیٹیشن، پنُن پان کران اتھ فرمانس برونٛہہ کنہِ سرنڈر پیش۔ پتہٕ کیازِ آسہِ ہے نہٕ بڑِ کھۄتہٕ بٔڑۍ سُنٛد کلام مقابلس اندر؟ ابو حنیفہ لرِ لرِ جنتس اندر جاے۔ ائمہ دینن لرِ لرِ جنتس اندر جاے۔ پننہِ رحمتُک نزول کرنکھ ذاتِ پاکِ حضرت اللہ۔ تِمو چھُ گۄڈے تھوٚومُت ؤنِتھ، اترکوا قولی بخبر الرسول۔ ییٚلہِ ژےٚ کھوژ باغس منٛز از ییٚمِس ہیوٗ طالبِ علم ونی، قال رسول اللہ، یورٕ ؤنۍزٮ۪س نہٕ، قال ابو حنیفہ، قال امام الشافعی، قال امام احمد بن حنبل، قال امام مالک، قال سفیان ثوری، قال فلاں، قال فلاں، قال فلاں۔ یہِ تہِ یہِ ونہِ ہس۔ ییٚلہِ ونن وول ونی، قال رسول اللہ صلی اللہ علیہ وسلم، تمہِ ساتہٕ کیٛاہ چھُ وننہٕ آمُت؟ ما آتاکم الرسول فخذوہ وما نہاکم عنہ فانتہوا واتقوا اللہ۔ ہن چھو تۄہہِ بوٗزمُت بار بار، بہٕ کرٕ یتھ، واتقوا اللہ۔ ہتا کھوٗژِ جا، یُتھ نا پان گژھِ تیُتھ، سُہ آسہِ رٹنس منٛز تہِ تردد پیش کران، سُہ آسہِ پتھ روزنس منٛز تہِ تردد پیش۔ حدیثن چھُے نہٕ یتھ اجازت دیُتمُت۔ مثال ونہٕ بہٕ، لۄکٕٹ مثال۔ نمازِ سلام پھِرنہٕ پتہٕ، اللہ اکبر، استغفر اللہ، استغفر اللہ، استغفر اللہ، اللہم انت السلام ومنک السلام، تبارکت یا ذا الجلال۔ کٔشیٖرِ منٛز چھِ 90% مسجدن منٛز پرنہٕ یِوان، اللہ اکبر، استغفر اللہ العظیم، استغفر اللہ العظیم، استغفر اللہ العظیم، اللہم انت السلام ومنک السلام والیک یرجع السلام، حینا ربنا بالسلام وادخلنا دار السلام۔ أسۍ چھِ یورٕ یِمن ونان، حدیثس اندر چھُ ہٲیِتھ، استغفر اللہ، استغفر اللہ، استغفر اللہ۔ پتہٕ چھُ ہٲیِتھ، اللہم انت السلام ومنک السلام، تبارکت یا ذا الجلال والاکرام۔ یِم ژےٚ اتھ الفاظ رلٲیِتھ منٛزٕ، یِم چھِنہٕ حدیث تل ثٲبت۔ دپان ادٕ معنی چھُنہ رُت، معنی چھُ رُت، معنی چھُ رُت، مگر اتھ مالہِ منٛز چھِنہٕ سجٲمٕتۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ بانگہِ منٛز ہُرراوو صرف یُتُے یوت، اشہد ان علی ولی اللہ۔ معنی کوٗتاہ رُت چھُ؟ بہٕ چھُس گوٲہی دِوان، حضرت علی چھُ ولی اللہ۔ غلط چھا معنی کِنہٕ غلط چھا؟ مگر أسۍ کیازِ نہٕ پران یہِ بانگہِ منٛز؟ کیازِ نہٕ پران بانگہِ منٛز؟ دٔپِو، اتھ بانگہِ ہٕنٛزِ مالہِ منٛز چھِنہٕ یِم کلمات سجٲمٕتۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تتہِ بجایہِ بانگ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ سٕنٛدِ حٲضری منٛز أکۍ شخصن بانگ پرنہٕ پتہٕ، ییٚمہِ ساتہٕ وۄنۍ 10 منٹ ٲسۍ منٛزٕ، 5 منٹ ٲسۍ منٛزٕ، یہِ درٛاو دارِ کِنۍ۔ أمۍ ووٚن، "صلات۔" کیٛاہ ووٚنُن؟ "صلات، صلات۔" عبداللہ ابن مسعود ووٚتھُس، دوٚپنس، "بانگے پٔرِتھ، یہِ چھُ کٲفی ناد نٮ۪مازٮ۪ن۔ ژےٚ کیٛازِ کوٚڑُتھ دارِ کِنۍ کلہٕ نٮ۪بر؟ ژےٚ دوٚپُتھ بیٚیہِ نٮ۪مازٮ۪ن صلات، صلات۔" أمۍ ووٚن پننِس سٲتھیَس، دوٚپنس، "مےٚ کڑ یتھ مسجد منٛز نٮ۪بر، یتھ مسجد منٛز پرِ نہٕ نٮ۪ماز عبداللہ ابن مسعود۔" یِمو چھُ ہُررومُت تتھ بانگہِ، یۄس بانگ ہٮ۪تھ آو محمد رسول اللہ صلی اللہ علیہ وسلم۔ نہ ہٮ۪کو چھۄنہِ رٲیِتھ، نہ ہٮ۪کو ہُررٲیِتھ۔ سرحد چھِ قٲیِم گٔمٕژ۔ یا ایھا الذین آمنوا، یا ایھا الذین آمنوا لا ترفعوا اصواتکم فوق صوت النبی۔ لا تقدموا بين يدي الله ورسوله واتقوا الله۔ سورہ حجرات کِس گۄڈنِکسٕے آیس منٛز، اے تِمو یِمو ایمان چھُ اوٚنمُت، پتہٕ حنفی بٲے چھا، شافعی بٲے چھا، مالکی بٲے چھا، حنبلی بٲے چھا، أتھۍ سۭتۍ کرو اختتام۔ لا تقدموا بين يدي الله ورسوله۔ برونٛہہ پٔکۍزیو نہٕ نہ اللہ تعالیٰ ہس، نہ تسٕنٛدِس رسول صلی اللہ علیہ وسلمس۔ واتقوا الله۔ کھوٗژزیو، برونٛہہ پٔکۍزیو نہٕ۔ تُہۍ بٔنۍزیو متابعت کرن وٲلۍ، مطابقت کرن وٲلۍ۔ تُہۍ بٔنۍزیو نہٕ پیش قدمی کرن وٲلۍ۔ الفاظ تھٲوزیو یاد۔ تُہۍ بٔنۍزیو متابعت کرن وٲلۍ، اتباع کرن وٲلۍ۔ تُہۍ بٔنۍزیو نہٕ برونٛہہ پکن وٲلۍ، برونٛہہ پکن وٲلۍ کینٛہہ۔ ییٚلہِ تہِ عمل ٲسِو کران، گۄڈٕ ٲسۍزیو رُکان۔ اتھ چھِ عملہِ اصلی ثبوت، تتھ چھِ ونان توقیفی۔ عملہِ ہُنٛد اصل اصوٗل چھُ، ییٚتہِ چھُو تۄہہِ صدیق صٲب، یہِ چھُو تۄہہِ اکھ ژونٛگ اکھ، أمِس ژٲنٛگِس سانہِ یِم لۄکٕٹۍ لۄکٕٹۍ ژٲنٛگۍ چھِ ییٚتہِ روشن گٔمٕتۍ، یِمن تہِ تھٲیِن محفوٗظ پروردگار۔ یتھ علاقس منٛز یِمو یہِ ژونٛگ روشن چھُ کوٚرمُت، وٕنکیٚس چھِ عالمِ برزخس اندر قبر شہلٲوِنکھ پروردگار۔ ییٚلہِ أسۍ تہِ گُزرو، اللہ تعالیٰ کٔرِن سانٮ۪ن گوٚبرن تہِ اسہِ متعلق دعا کرنُک کردار نصیب۔ آمین یا رب العالمین۔ میانیو عزیزو، تۄہہِ چھِ یِم ژٲنٛگۍ سمجھاوان، البتہ بہٕ طالب علم چھُس سمجھاونٕچ اکھ کمزور کوٗشش کران۔ اگر أسۍ برونٛہہ پٔکۍ، اگر أسۍ، تیٚلہِ کوٚر قرآنِ مجیدن بیان، فرمووُن، اتھ چھِ ونان نافرمٲنی تہٕ معصیت۔ اتھ چھِ ونان نافرمٲنی تہٕ، اور یُس برونٛہہ پکن وول آسہِ، تٔمِس چھِ ونان، یاد تھٲیزیو، تٔمِس چھِ ونان، یہِ ہسا گوٚو مبتدع، یعنی بدعتی۔ کیٛاہ گوٚو؟ یہِ گوٚو بدعتی۔ اور پرٛٮ۪تھ کُنہِ خطبہٕ کِس آغازس منٛز ٲسۍ بیان کران، فرماوان ٲسۍ، فإن خير الحديث وخير الهدي هدي محمد صلى الله عليه وشر الأمور۔ کانٛہہ تہِ کتھ دیٖن کِس ناوس پٮ۪ٹھ، دیٖن زٲنِتھ، دیٖنس منٛز انٹروڈیوس کرٕنۍ، یۄس نہٕ اسہِ آسہِ بیان کٔرمٕژ۔ وشر الأمور محدثاتها۔ کانٛہہ تہِ نٔو کتھ دیٖنس منٛز، دیٖن زٲنِتھ، دیٖن نہٕ آسنہٕ باوجوٗد انٹروڈیوس کرٕنۍ، یہِ چھو ساروی کھۄتہٕ بدتریٖن کتھ۔ یہِ چھو ساروی کھۄتہٕ بدتریٖن کتھ۔ وشر الأمور محدثاتها۔ اور وكل محدثة، پرٛٮ۪تھ کانٛہہ نٔو کتھ دیٖنس منٛز یۄس نہٕ دیٖنن بیان کٔر، کانٛہہ تہِ عمل یۄس نہٕ دیٖنن بیان، سُہ ہسا چھُ بدعت۔ اور پرٛٮ۪تھ کانٛہہ بدعت چھُ واتناوان جہنمس تام۔ پرٛٮ۪تھ کانٛہہ بدعت چھُ واتناوان۔ تیٚلہِ أتھۍ سۭتۍ کرو اختتام۔ وعزروه، احترام کٔرزیوس۔ بیٚیہِ، واتبعوا النور الذي أنزل معه، تتھ نوٗرس پتہٕ پتہٕ پٔکزیو، یُس أمِس کُن نٲزِل کوٚر ذاتِ پاکہِ حضرت اللہ۔ کیٛاہ آو سمجھ؟ سۄ سٲرٕے تعلیٖم چھِ نوٗرٲنی، سُہ حدیث چھا یا قرآن چھا؟ یہِ بیان کوٚر محمد رسول اللہ۔ أتھۍ نوٗرس پتہٕ پتہٕ پٔکزیو، یِہوٚے چھُ گاش۔ یہِ گاش دِیِو پننٮ۪ن گوٚبرن، یہِ گاش دِیِو پننٮ۪ن کورٮ۪ن، یہِ گاش دِیِو پننٮ۪ن لۄکٹٮ۪ن تہٕ بڑٮ۪ن۔ اتھ گاشس منٛز کٔرِو پننہِ چشمہٕ روشن، پنُن وجوٗد روشن۔ یِیِو نزدیٖک، 10-10 منٹ دِیِو شام پتہٕ۔ یتھ ٲسۍ ونان ونٛدٕ کِس موسمس سلف، دپان ٲسۍ، یہِ ہسا چھُ غنیمت، یہِ ہسا چھُ سانہِ خٲطرٕ نعمت۔ ونٛدٕ کِس موسمس دپان ٲسۍ، یتھ منٛز ہسا چھِ رٲژ بجہِ، دۄہ ہسا چھِ لۄکٕٹۍ۔ اکھ تھاوو أسۍ نفلی روزٕ، بیٚیہِ آسو أسۍ تہجدُک کران اہتمام۔ أسۍ کرہوس 10-10 منٹ آسو شام پتہٕ دِوان، خۄفتن پتہٕ دِوان، اکھ اکھ حدیث آسو ہیٚچھان، اکھ اکھ مسلہٕ آسو ہیٚچھان۔ یہِ چھُ نوٗر۔ ییٚلہِ اکھ اکھ حدیث تُہۍ پننٮ۪ن گرِکٮ۪ن کالچن ہیٚچھنٲیِو، پننٮ۪ن اولادن کالچن ہیٚچھنٲیِو، تُہۍ وٕچھِو گرن ہُنٛد ماحول گژھِ تبدیٖل۔ یۄس یہِ پریشٲنی گرن اندر چھِ، ییٚلہِ تُہۍ اکھ اکھ دُعا ہیٚچھنٲیِو پنٕنۍ اولاد، پانٛژھ کلمات ہیٚچھناو بہٕ، أتھۍ سۭتۍ کرٕ بہٕ اختتام۔ فرمووُکھ، ییٚمِس پانٛژھ کلمات بار بار آیہِ پننہِ زُبٲنۍ پٮ۪ٹھ، تٔمۍ موٚنگ دُنیہُک خٲر تہِ تہٕ ٲخرتُک خٲر تہِ۔ یِم کلمات چھِ ہیٚچھناوٕنۍ پنٕنۍ اولاد یورٕ گٔژھِتھ۔ پنٕنۍ اللهم اغفر لي وارحمني واهدني وعافني وارزقني۔ اللهم اغفر لي وارحمني واهدني وعافني وارزقني۔ فرمووُکھ، یُس یِمو کلماتو ربس گوٚو دعا کران، دُنیاہُک خٲر تہِ مۄنگُن ربس، آخرتُک خٲر تہِ مۄنگُن ربس۔ اکھ اکھ دعا ہیٚچھنٲیِکھ، اکھ اکھ حدیث ہیٚچھنٲیِکھ، اکھ اکھ آیت ہیٚچھنٲیِکھ، اکھ اکھ مسلہٕ ہیٚچھنٲیِکھ۔ ییٚلہِ تُہۍ اتھ نوٗرس پننِس گرس تہٕ وجوٗدس منٛز دِیِو جاے، تیٚلہِ فالذين آمنوا به وعزروه ونصروه واتبعوا النور الذي أنزل معه أولئك هم المفلحون۔ یِہوٚے چھِ تِمن لُکن ہٕنٛز جماعت، یِمن اللہ تعالیٰ ہن ووٚن، تُہی چھِو کامیاب۔ کٔرِن یتھ جماعتس تہِ کامیاب، سانٮ۪ن والدینن تہِ کامیاب، سانٮ۪ن اسلافن تہِ کامیاب، اسہِ ونن والٮ۪ن تہِ کامیاب، بوزن والٮ۪ن تہِ کامیاب۔ مسجدِ ہٕنٛز زیب و زینت وٕچھِتھ گوٚو دِل خۄش۔ پردو خٲطرٕ تہِ چھِ کینٛہہ ایثارُک کوٚرمُت ییٚتھٮ۪نس مُظاہرٕ، پینلِنگ خٲطرٕ تہِ، فرش و فروش خٲطرٕ تہِ، مگر کینٛہہ چھُ وُنہِ آوُٹ سٹینڈنگ قرض، اسہِ چھُ حق بنان۔ ییٚلہِ أسۍ وٕچھو کہِ مُسلمان چھِ اللہ تعالیٰ سٕنٛدۍ گرٕ کران آباد، أسۍ تہِ گژھو پنُن کنٹریبیوشن تتھ منٛز کرٕنۍ، پننہِ پننہِ بساط مُطابق، کانٛہہ 100، کانٛہہ 1000، کانٛہہ 10,000، کانٛہہ 5000، ییٚمِس یہِ طاقت آسہِ، یُس از تہِ یژھان آسہِ یِمن امہِ قرضٕکۍ بوجہِ تل آزاد کرُن، اللہ تعالیٰ کٔرِو تۄہہِ تہِ قرضٕکۍ بوجہِ تل آزاد۔ یِمن کٔرۍزیو مُکمل معاونت، رۄب کٔرِو خیر و عافیتس اندر جاے۔ برائے دعائے مغفرت والدین فاروق احمد بٹ 1000 رۄپیہِ، عبدالجبار بٹ، عبدالاحد بٹ مع اہلیہ 2000 رۄپیہِ، طاہرہ اختر، عبدالخالق بٹ، غلام محمد بٹ، احمد اللہ میر، والد اور بہن 100 رۄپیہِ۔ پروردگار یِمن سارنٕے ہٕنٛز قبر کر پرنور، لحد کرُکھ پرنور۔ یِم زانہوکھ تِمن تہِ کر مغفرت، یِم نہٕ زانہوکھ تِمن تہِ کر مغفرت۔ دعائے شفا علی محمد وانی 5000 رۄپیہِ، مسمات ساجا بانو 500 رۄپیہِ، غلام احمد بٹ 1000 رۄپیہِ۔ پروردگارا أنٛدرِمٮ۪ن مرضن کرُکھ أنٛدری شفا، نیٚبرِمٮ۪ن مرضن کرُکھ نیٚبری شفا۔ دعائے خیر و برکت بشیر احمد بٹ، اس نے مسجد شریف کے لیے پردوں کا اہتمام کیا ہے۔ بہت ساروں نے مسجد شریف کے لیے فرش کا اہتمام کیا۔ حصول اولاد باپتھ جاوید احمد بٹ 500 رۄپیہِ۔ پروردگارا بے اولادن کر اولاد صالح عطا، ییٚمِس سٲیلس سان۔ پروردگارا یِمو یتھ مسجد لول بوٚرمُت، تِہنٛدٮ۪ن خانن بر لول، تِہنٛدِس زیننس بر لول، تِہنٛدِس میننس بر لول، تِہنٛدِس تولنس بر لول۔ پروردگارا یِم گوٚبرۍ بے روزگار، یِمن کر رُت روزگار عطا، یِمن کر حلال روزی عطا۔ پروردگارا اسہِ سارنٕے ہٕنٛدِس جٲیز دولتس کر برکت، سٲنِس زیننس کر برکت، سٲنِس میننس کر برکت، سٲنِس تولنس کر برکت۔ پروردگارا اسہِ دِ آسمٲنی آفاتو نِش نجات، زمینی آفاتو نِش نجات۔ پروردگارا اسہِ سارنٕے مُسلمانن ہٕنٛدۍ جٲیز حاجات کر روا۔ مسجد شریفس اندر چھِ پرٛٮ۪تھ آتھوارِ دۄہ تفہیم القرآن کِس موضوعس تحت درس آسان۔ اتھ پروگرامس اندر گژھِ حصہٕ نیُن۔ اللہ تعالیٰ کٔرِو پننِس رحم و کرمس اندر جاے۔ پروردگارا از کر تمام بیمارن شفا۔ پروردگارا بچہِ بیمارن شفا، مرد بیمارن شفا، مستورات بیمارن شفا۔ پروردگارا اسہِ سارنٕے ہٕنٛدۍ حاجات کر روا۔ پروردگارا مرد و زنن ہٕنٛدۍ حاجات کر روا۔ پروردگارا قرض دارن ہٕنٛدِس قرضس کر نکھوت۔ پروردگارا نڑِ مزوٗرن کر یٲری، تاجر پیشن کر یٲری، مُلٲزِم پیشن کر یٲری، نانگارن کر یٲری، زمیٖندارن کر یٲری۔ پروردگارا یہِ علاقہٕ کرُن دیٖنہٕ سۭتۍ عبدالآباد۔ پروردگارا جٲیز دُنیا سۭتۍ عبدالآباد۔ دوٗر دراز علاقو پٮ۪ٹھ یِم مُسلمان آمٕتۍ، یِہنٛدۍ حاجات کر روا۔ ونن وٲلۍ سٕنٛدۍ تہٕ بوزن وٲلۍ سٕنٛدۍ حاجات کر روا۔ پروردگارا ونن وٲلۍ سٕنٛدۍ تہٕ بوزن والٮ۪ن ہٕنٛدۍ ہموم تہٕ غموم کر دوٗر، سٲنۍ پریشٲنی کر دوٗر۔ پروردگارا یِم گرن منٛز پریشٲنی تِم کر دوٗر۔ پروردگارا یِم بستین منٛز پریشٲنی تِم کر دوٗر۔ پروردگارا اسہِ سارنٕے ہٕنٛدۍ جٲیز حاجات کر روا۔ یہِ رُت منٛگُن مشرب چھُ گژھان تہِ کر پانے عطا۔ پروردگارا یہِ رُت موٚنگ تہِ کر قبوٗل۔ پروردگارا یِم اورٕ آمٕتۍ قرض دار تِہنٛدِس قرضس کر نکھوت۔